مےٚ چھُ شُرٮ۪ن پَتہٕ ژینان عرفان۔ بہٕ نہ ہٮ۪کہٕ۔ بہٕ چھُس سونٛچان، أمِس کورِ کیٛازِ گوٚو ژیر؟ لالا، ژٕ کیٛازِ ڈوٚٹمُت ییٚتٮ۪ن؟ ہُتٮ۪ن بِہزِ ہا۔ تٔمۍ ووٚن مےٚ زُو، ژےٚ کیٛازِ گٔے ژیر؟ نا لالا، بہٕ ٲسٕس أنٛدرٕ کنہِ پَلو کَڑان۔ بہٕ اوسُس چونُے سونٛچان، أمِس کیٛازِ گوٚو ژیر اورٕ؟ پَلو ٲسٕس کَڑان أنٛدرٕ کنہِ۔ گوٚبرا، مےٚ وَن تہٕ ژٕ، خٲرٕے چھا، ژےٚ کیٛازِ أچھَن یِہوٚے پھوٚکھ ہیوٗ؟ ہتہٕ لالا، یہِ ہا وٕچھِو ماجہِ ہُنٛد فوٹو أنٛدرٕ کنہِ۔ تٔتھۍ فوٹوَس کُنَتھ پیٚیَم نظر۔ ہتے کوٗرۍ، وۄنۍ دوٚپمَے، ہے زُو، ژٕ کیٛازِ چھَکھ یِمَن گۄتَن گژھان؟ ژٕ کیٛازِ چھَکھ اور سَزان؟ اَہَنۍ مےٚ وَن تہٕ مےٚ، بہٕ چھُسے ژےٚ کانٛہہ کٔمی تھاوان؟ مےٚ لوگُے نہٕ ژےٚ مول تہِ تہٕ موج تہِ۔ کر ژھۄپ، کر ژھۄپ ووٚنمَس زُو۔ مَس ہٮ۪وان واتُن لَگَس بَلاے۔ مےٚ وَن تہٕ ژٕ اَکھ کَتھ، ژےٚ کیٛازِ گٔے ژیر اورٕ؟ اَتہِ اوس وَتہِ ٹریفک جام، اَمی موٗجوٗب لٔجِم ٹایم لوٚگُم تَوَے۔ اَدٕ وۄنۍ بَدُن کیٛازِ چھُکھ کھٮ۪وان ژٕ؟ اَہَن مےٚ وَن تہٕ ییٚتہِ کُس روٗد تہٕ کُس روزِ؟ یا چھُ دُنیا کُلُّ مَن عَلَیہا فان۔ مےٚ وَن تہٕ، مےٚ چھُکھ نہ ژٕ برٛونٛہہ کَنہِ، مےٚ چھُ سورُے دُنیا برٛونٛہہ کَنہِ۔ ژٕ کیٛازِ چھَکھ یہِ ٹٮ۪نشَن ہٮ۪وان؟ ژٕ کیٛازِ چھَکھ پنٛنِس پانَس کَران یہِ خستہٕ حٲلی؟ ژٕ ہے خستہٕ چھَکھ گٔمٕژ، ژٕ وٕچھ پانَس کُن، ژےٚ کیٛاہ چھُے سَپدیومُت؟ کر ژھۄپ، یہِ ٹٮ۪نشَنٕے گژھِ نہٕ ہیوٚن۔ وۄتھ کوٗرۍ، ووٚنمَس زُو، کر چایہِ کَپا۔ دَپان، ہِمتِ مرداں، مددِ خۄدا۔ یَس خۄداے آسہِ سۭتۍ، تَس کُس ٹٮ۪نشَن؟ وۄتھ، وۄتھ، ووٚنمَس زُو، کر چایہِ کَپ۔ وۄتھ، أسۍ چٮ۪مو مٲلۍ پٔتٕر چایہِ کَپ، نیر وۄتھ۔ خۄداے میون کٔرنے وَتہِ وَتہِ رٲچھ، پَنٕنۍ یٲری کٔرنے۔ ہاے خۄداے، مول اگر کوٗتاہ تہِ پیار دِیہِ أمِس بَچَس، تَمہِ پَتہٕ چھِ یہِ موج موجی آسان۔ ٲخٕر چھِ أمِس ماجہِ ہُنٛد أمِس اولادَس تہِ پھیران۔ کیٛاہ کَرٕ؟ اے خۄداے۔ کورِ، ووٚنمَے زُو، مےٚ پیٚیہِ کَتھ اَکھ یاد۔ بہٕ گٔیاس أمِس مٔنٛزِم یٲرِس یَوٕ۔ سُہ سَمکھیوم نہٕ تَتہِ کِہیٖنۍ۔ بہٕ گژھَے توٗرۍ۔ مےٚ وَنے ژےٚ چایہِ کَپ، چایہِ کَپ چےٚ ژٕ پانَس۔ بہٕ یِمَے گۄڈٕ اورَے پھیٖرِتھ۔ اَدٕ لالا، ٹھیٖک حظ چھُ، ہٮ۪سَنیا گٔژھۍ زِ وۄنۍ۔ آ، بیٚہہ ووٚنمَس زُو۔ وٮ۪ژھ، بہٕ یِمَے اورَے پھیٖرِتھ۔ ہاے خۄداے۔ بہٕ اَنہٕ تہٕ مۄکلہٕ چھٔلِتھ۔ چاے تہِ بٔر کینٛہہ تٔمِس۔ پٮ۪وان چھُم یاد، اوترٕ کَمہِ آیہِ آیہِ فلک میٲنِس ہوٹلس منٛز مےٚ گفٹ ہٮ۪تھ۔ کیٛاہ رٹہٕ ہا بہٕ چون گفٹ؟ پٮ۪ٹھے اوسُم نہٕ گژھان چون وَدُن تَتہِ برداش۔ بہٕ ہے وَنہٕ ہا ژےٚ تَمہِ ساتہٕ کانٛہہ کَتھ، مگر کَمہِ طاقتہٕ وَنہٕ ہا؟ ژےٚ ییٚلہِ تیُتھُے مےٚ سۭتۍ کوٚرُتھ، سورُے چھُپووُتھ مےٚ نِش۔ تہٕ فلک، کیٛاہ وَنَے بہٕ ژےٚ؟ فلک، ژےٚ نے روٗدُے نہٕ کِہیٖنۍ تہِ یاد۔ مےٚ نہ چھُنہٕ تران فِکرِ، ژٕ چھَکھا سۄے فلک، ییٚمِس نہٕ عرفانس ورٲے اکھ گٲنٛٹہٕ تہِ اوس نیران؟ یِتھ کٔنۍ چھَکھ ژٕ کران یوٗت برداش مےٚ نِش دوٗر روزُن؟ ژےٚ ہے ٲسی پَے عرفان چھُ آسان ژھۄپہٕ کٔرِتھٕے بِہِتھ۔ عرفانس چھُنہٕ میون اکھ رَژھ تہِ یاد۔ ہتے فلک، چانہِ یادٕ وجہ چھِ مےٚ بدنس زۄدٕ کٔرمٕتۍ۔ وۄنۍ نہ چھُسے نہٕ بہٕ ژےٚ ہٮ۪کان بٲیِتھ۔ کیٛاہ وَنَے بہٕ ژےٚ فلک؟ وٕچھ کۭژاہ خۄش ٲسٕکھ ہوٹلس منٛز۔ پٮ۪ٹھٕ کیٚمہِ آیہِ آیَکھ مےٚ نِش۔ زَن تہِ اوس نہٕ گوٚمتُے کینٛہہ۔ پٔزۍ پٲٹھۍ نے روٗد نہٕ ژےٚ کِہیٖنۍ تہِ عرفانُن یاد۔ عرفان تہِ کوٗتاہ محبت اوس ژےٚ سۭتۍ کران۔ عرفانس نے اوس نہٕ چٲنِس محبتس منٛز نہ یاد صبح تہٕ نہ یاد شام۔ وۄنۍ کٔر ژےٚ بے وفٲیی، مگر بے وفٲیی تہِ نے تٔجی نہٕ کرٕنۍ۔ وۄنۍ ہٲوِتھ ژےٚ اصلی پٲٹھۍ عرفان بے وفٲیی کتھ چھِ ونان۔ کوٗرِ ووٚنمَے زُو، وۄنۍ مون مےٚ چونُے۔ مےٚ ووٚن تٔمِس سیوٚد، مےٚ دوٚپُس، یہِ گوٚو آز اَسہِ سۭتۍ، پگاہ کیٛاہ آسہِ؟ اس لیے اَتھ رِشتَس، أسۍ چھی نہٕ اَتھ سۭتۍ کینٛہہ۔ یہِ گوٚو رِشتہٕ کٹ کَرُن أتی، کیٛازِ أسۍ چھِ غریٖب شخص، أسۍ ہٮ۪کو نہٕ أمِس سۭتۍ پوٗشِتھ کینٛہہ۔ یہِ گوٚو وٕنکیٚس حال تہٕ پگاہ کیٛاہ آسہِ اَسہِ سۭتۍ؟ تہٕ وٕچھ سا ژٕ خۄدایَس۔ مےٚ کوٗرِ، وۄنۍ گٔیکھٕ ژٕ خۄش، ژوٚلُے ژےٚ وۄنۍ یہِ ٹٮ۪نشن۔ ژھُن مےٚ یہِ سورُے داتھرٕ مۄکلٲیِتھ، ژھٕنُس بلاے۔ اہنہٕ لالا، مےٚ کُس سُہ ٹٮ۪نشن اوس؟ مےٚ نا اوس نہٕ کانٛہہ ٹٮ۪نشن۔ بہٕ ٲسٕس سونٛچان چانہِ یزتُک۔ وٕچھِو، تِمو ووٚن گۄڈٕنٮ۪تھٕے لٲجِکھ ڈِمانڈ کرٕنۍ۔ وۄنۍ اگر یہِ رِشتہٕ گژھِ ہا، پگاہ اگر بہٕ تتھ گرس منٛز گژھٕ ہا، گۄڈٕنِچی کتھ ونہِ ہن مےٚ تِمن، کرِ ہن مےٚ پامہٕ دیٖدی کرِ ہنم زٔدۍ۔ فٲیدٕ کیٛاہ اوس یہِ رِشتہٕ کرُن؟ مےٚ نہ روزِ ہا نہٕ کانٛہہ ویلیوٗوٕے تتہِ۔ امی موٗجوٗب ہا ووٚنُے ژےٚ مےٚ لالا، تتہِ نہ چھُنہٕ مےٚ رِشتہٕ کرنُے۔ اہنہِ کورِ، چٲنۍ کتھ ہا چھِ ٹھیٖک۔ وۄنۍ ہے یہِ گوٚو تہِ گوٚو، ژھٕن ژٕ اتھ کتھِ وۄنۍ بلاے۔ ترٛاو ژٕ یہِ پتھ کُن، یہِ مِسلٕے ژھٕن ژٕ پتھ۔ تہٕ وۄنۍ اوس مےٚ بیٛاکھ مشورٕ رژھا اکھ ژےٚ سۭتۍ کرٕنۍ۔ یہِ اوسُس شۄنٛگِتھ۔ اَتہِ اوسُس سونٛچان پننِس یتھ دٮ۪ماغس منٛز، یتھ چھِ سٲرسٕے کوٗرِ دۄدوَنٕے دۄدوَن۔ أڑۍ چھِ چرسی، أڑۍ چھِ شرٲبۍ، أڑۍ چھِ ڈرٛگٕس کران، أڑۍ چھِ کران کیٛاہ تام۔ لڑکہٕ ژھانڈُن چھُ کوٗرِ، کیٛاہ وَنَے، واریاہ مُشکِل چھُ۔ وۄنۍ آیہِ مےٚ اکھ مشورٕ۔ یہِ عرفان صٲب چھُنہ، کوٗرِ، بہٕ اوسُس سونٛچان، یُتھ لڑکا چھُنہٕ، یُتھ لڑکا وُچھ نہٕ مےٚ کانٛہہ، یُس مےٚ تتھ مُصیٖبتس منٛز بکار آو۔ کیٛازِ مےٚ وُچھ سورُے بازر، سورُے چھُ دزٲنی۔ یُتھ لڑکا تہِ وُچھ نہٕ مےٚ بازرس منٛز۔ کیٛازِ یہِ چھُ اَسہِ زانان، أسۍ چھِنہٕ زانان یہِ۔ اَسہِ سۭتۍ ووٚتھمُت بیوٗٹھمُت، واریاہ اصل خۄدایَن کوٚرمُت۔ تہٕ ژٕ کر اتھ بارس منٛز پانس سۭتۍ مشورٕ۔ اگر ژےٚ مےٚ باسان مشورٕ یی تہٕ تیٚلہِ چھُ مےٚ باسان یی ٹھیٖک۔ اَدٕ سا کوٗرِ، کر ژٕ اتھ کتھِ پٮ۪ٹھ مشورٕ تہٕ بہٕ یِمے حالس یورٕ أمِس رحیٖم کاکنٮ۪ن دِمے بہٕ نظرا۔ کیٛازِ یِمن ٲس، اوترٕ ٲس نہ أمِس یہِ خانٛدارِنۍ بٮ۪مار، بہٕ یِمے حالس اورے نظرا دِتھ أمِس رحیٖم کاکنہِ۔ اَدٕ لالا ٹھیٖک۔ بیٚہہ ژٕ، کر ژٕ مشورٕ پانس سۭتۍ۔ اے خۄداے۔ آز کۭژاہ خۄش چھَس بہٕ۔ ہتا عرفان، اگر ہا ژٕ آسہکھ ییٚتٮ۪ن، آز ہا بوزہکھ ژٕ پننہِ کنن لالن کیٛاہ ووٚن مےٚ۔ بہٕ ہا چھَس تیٖژاہ خۄش۔ یہِ بہٕ لالس ٲسٕس یژھان یورے ونُن، تہِ ہا ووٚن مےٚ لالن آز اورے۔ ہاے خۄداے، چھُنہٕ صلاح، گۄڈٕ کَرے بہٕ عرفانسٕے فون، سُہ تہِ بوزِ یہِ خوشخبری۔ نمبر ابھی ویست ہے۔ مےٚ چھُنہٕ تُلٲنی۔ عرفان، فون تُل تہٕ جلدی، خوشخبری چھے۔ آپ کے دوارا ڈائل کیا گیا نمبر ابھی ویست ہے۔ کیٛاہ چھُنہٕ فون تُلان؟ خیر۔ بوز عرفان، بہٕ ہا لیکھے ژےٚ میسیج، ما تُل ژٕ فون۔ بیٚیہِ تھاوے بہٕ أمِس پنُن قسم۔ بہٕ وٕچھِ، یہِ چھا مےٚ سۭتۍ محبت کران کِنہٕ بٔلۍ چھُ وَنان۔ یہِ یِیا کِنہٕ نہ؟ آز ننہِ مےٚ سورُے۔ سہل۔ مہ تُل ژٕ عرفان فون۔ بہٕ ہا واتے ژےٚ توٚتُے ییٚتہِ ژٕ چھُکھ، ییٚتٮ۪ن ژٕ آسکھ۔ خبر چھا فلکن کیٛازِ کٔرۍ مےٚ ییٖتیٛاہ فون؟ ییٖژ کیٛاہ ایمرجنسی چھَس؟ آز پیوٚسُس یاد۔ فون چھِنہٕ کٔرمٕتۍ ییٖتیٛاہ۔ پٮ۪ٹھٕ چھُنم تھوٚومُت پَنُن قسم۔ وَلہٕ سہل چھُ، کینٛہہ چھُنہٕ، وٕچھو کیٛاہ آسہِ وَنُن۔ أسۍ کَرو لوکیشن ییٚمے ہوٹلٕچ سینڈ۔ اَدٕ سا، وۄنۍ ییٚلہِ ضروٗرت آسہِ تیٚلہِ یی پانَے۔ کوٗری۔ او لَلہٕ۔ ووٚن مےٚ زِ ژٕ کوٚت درٛایَکھ؟ بہٕ ہا گژھٕ أمِس اُرمی نِش۔ أمۍ حظ دَپیو مےٚ سۭتۍ یہِ ڈاکٹرَس نِش سۭتۍ۔ بہٕ گژھٕ وۄنۍ أمۍ سٕے سۭتۍ۔ تٔمِس چھا خٲرٕے؟ اَہَن خٲرٕے چھُس تہٕ بٮ۪مارٕے ٲس۔ اَدٕ نیر کوٗری، ووٚن مےٚ زُو، مگر ہٮ۪س کٔرِتھ پٔکۍ زِ۔ اَدٕ لَلہٕ۔ دٔستی ییٖزِ بیٚیہِ یور، ووٚن مےٚ زُو، نیر۔ اَدٕ بیٚہہ خۄدایَس حوالہٕ، بہٕ درٛایسَے۔ نیر رۄبَس حوالہٕ۔ رۄب کٔرِنَے یٲری۔ چھُنہ صلاح، بہٕ بیٚہمہٕ ہُتٮ۪ن حالَس تاپَس۔ پٮ۪ٹھٕ چھےٚ سردی تہِ وۄنۍ أنٛدرٕ۔ آ، عرفانٕے چھُ ہوٚگۍ۔ کیٛاہ کران ییٚتہِ؟ أمِس گژھِ۔ کم چھِو؟ عرفان، وۄنۍ چھِنہٕ ژےٚ میٲنۍ اَتھٕ تہِ یِوان پرٛزناونہٕ۔ ہتے بیٚہہ پتھر، بیٚہہ پتھر۔ چٲنۍ اَتھٕ کیٛاہ یِنہٕ پرٛزناونہٕ؟ یِمو اَتھو کیٛاہ وُچھ؟ دھوکھے زٕ دھوکھ۔ ژٕ وَن تہٕ مےٚ عرفان، ژےٚ کوٗتاہ گُمنڈ چھُے پننِس پانَس پٮ۪ٹھ؟ کۭتیٛاہ فون کٔری ژےٚ مےٚ؟ کم سے کم کٔرۍ زِ ہا کال رِسیٖو۔ أمۍ دِلن ہے وُچھ وُنیُک تام واریاہ سِتم، خاص کر چانہِ دٔسۍ۔ وۄنۍ کیٛاہ گژھِ ہم بیٚیہِ تہِ چانہِ فونہٕ سۭتۍ؟ وۄنۍ کُس مرہما اوسُم سُہ ضوٚرتھ؟ تہٕ سُہ وَنہٕ ہا ژٕ فونَس پٮ۪ٹھ، مےٚ اوس تَتہِ تہِ پَے ژٕ وَنَکھ تَتہِ تہِ دٔدوَن۔ کیٛاہ فون تُلہٕ ہا بہٕ ژےٚ؟ بوز عرفان، بہٕ نہ آیَس نہٕ چٲنۍ یورٕ دٔنٛدٕر بوزنہِ۔ بہٕ ہا آیَسے ژےٚ اَکھ خۄشخبری دِنہِ۔ ہتے فلک، نتہٕ چھُنہ مےٚ پَے ژٕ کۄس خۄشخبری ہٮ۪تھ آیَکھ یور۔ ژٕ آسکھ یِہوٚے خۄشخبری ہٮ۪تھ یور آمٕژ۔ ژےٚ چھُے رِشتہٕ کوٚرمُت بیٚیہِ نَیہِ ڈاکٹرس سۭتۍ۔ بیٚیہِ کۄس خۄشخبری اَنَکھ ژٕ مےٚ؟ عرفان! بہٕ نہ آسہٕ نہٕ چٲنۍ یِم کَتھٕ بوزنہِ یور۔ بیٚیہِ نہ چھُنہٕ مےٚ چون کینٛہہ بوزُن۔ تَتھ چھُ یِم یہِ مول دۄلجہِ کَتھٕ دِوان، ڈاکٹر، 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 صرف ڈاکٹر، وۄتھوُن تہِ ڈاکٹر تہٕ بیٚہوُن تہِ ڈاکٹر۔ وٕچھ عرفان، مہ دِ مےٚ مول دۄلجہِ کَتھ۔ مےٚ حظ چھِ یہِ تیٖر یِوان چٲنہِ مول دۄلجہِ کَتھٕ دِنہِ۔ واہ فلک واہ، واہ۔ ہتے کم کتھ چھِ کران؟ پنُن چھُ وٕنکیٚس یاد پٮ۪وان تہٕ عرفانُن چھُنہٕ یاد پٮ۪وان۔ تمہِ ساتہٕ بنیکھ جج تہِ پانے تہٕ ؤکیٖل تہِ پانے۔ ہتہٕ بہٕ اوسُس اکھ مُلزِم، اکھ کول اکھ، ییٚمۍ نہٕ کٕہٕنۍ کتھ ہیٚکہِ کٔرِتھ۔ یہِ خۄش گٔے تہِ کوٚرُتھ۔ تہٕ وۄنۍ کتھ آیَم بیٚیہِ از وَنہِ نوٚوُے بہانہٕ۔ فلک، بہٕ چھُسے معٲفی منٛگان۔ اَمہِ محبتہٕ منٛز نَے درٛاو وُنہِ کَنہِ کِہیٖنۍ۔ بہٕ اوسُے وَنان، بس ژٕ روز مےٚ نِش دوٗر۔ ژٕ ہا روٗزُکھ تٔتھۍ منٛز خۄش۔ ژےٚ ہا باسے تَمہِ ساتہٕ عرفانٕے زونتھن نہٕ تَمہِ ساتہٕ ژےٚ اَصٕل لٔڑکہٕ۔ صحیح نہٕ زونتھن عرفان۔ اگر ژےٚ تَمہِ ساتہٕ عرفان صحیح زانٮ۪تھ ہا، کم از کم آسہٕ ہاکھ 5 مِنٹ مےٚ نِش آمٕژ۔ مگر فلک، ژےٚ نے تھوٚوُتھ نہٕ تَتھ تام فلک۔ عرفان، مہا وعدٕ، سُہ ہا اوس مےٚ لالن کوٚرمُت۔ تَتہِ نا اوس نہٕ مےٚ عرفان پانہٕ کوٚرمُت۔ اَدٕ کَم کَتھ ژےٚ کران؟ بہٕ چھَس یہِ تَتھ ژےٚ کر ژھۄپہٕ۔ منٛگان۔ ہے، مےٚ کَتھ منٛگان معٲفی؟ وۄنۍ لگا لالَس، وۄنۍ لگا لالَس۔ بیٚیہِ چھُ یہِ وَنُن کینٛہہ فرق؟ یوٚتام نہٕ اَتھ منٛز چون ساتھ اوس، تہٕ لالہٕ کیٛاہ کَرے؟ بیٚیہِ چھا وٕنکٮ۪س وَنان لالُن، لالُن۔ ہَتَے، پٔزۍ پٲٹھۍ چھُکھ ووٚنمُت، مت کر بھروسہ کسی پہ اے زندگی، یہاں لوگ اپنی بھلائی کے لیے جھوٹی قسم بھی کھا لیتے ہیں۔ تہٕ کم کتھ ژےٚ کران فلک، کم کتھ ژےٚ کران۔ ما عرفان۔ فلک، کوتاہ محبت اوسُس بہٕ ژےٚ سۭتۍ کران۔ مےٚ اوسُکھ دُنیا باسان ژٕے۔ فلک، یِتھ پٲٹھۍ چھُ وعدس دغٲیی کٔرِتھ، تَتہِ پٮ۪ٹھ چھُم سورُے دٔدوَنٕے باسان۔ ژےٚ ہے چھُے میانہِ کھۄتہٕ واریاہ سکوٗن۔ ژےٚ چھُے باسان عرفان چھُ خۄش۔ اَدٕ فلک، سۄ خوشی کَتہِ چھےٚ وۄنۍ؟ بہٕ چھُس دۄہَس تہٕ راتَس آسان یی سونٛچان، کوٚت گٔے سۄ فلک؟ یۄس فلک مےٚ سۭتۍ اَسان تہٕ گِنٛدان، تِمَن قسمَن تہٕ تِمَن وعدَن کیٛاہ گوٚو فلک؟ تی ہے چھُ سونٛچان، یی سونٛچ سونٛچ ہے چھُم أچھَن وۄنۍ گاش تہِ ہیوٚتمُت کَم گژھُن۔ تہٕ بیٚیہِ تہِ چھَکھ ژٕ محبتٕچ کانٛہہ کَتھ کَران۔ مےٚ دِتہ معٲفی۔ بہٕ حظ چھَسے ژےٚ معٲفی منٛگان۔ بوز فلک، بہٕ کُس چھُے معٲفی دِنہٕ وول؟ گۄڈٕ بوز کَتھ۔ ژےٚ کیٛاہ کوٚرُتھ تیوٗتاہ؟ بہٕ دِمے ژےٚ معٲفی۔ ژٕ نہ چھَکھ نہٕ معٲفی لایق۔ تَتھ حظ چھُ کینٛہہ اگر وجہ۔ فِکرِ توٚرُے نہ۔ تَتھ حظ چھُ کینٛہہ مےٚ ہے بوٗز وجہ۔ وُنیُک تام واریاہ فلک۔ گۄڈٕ بوز کَتھ۔ مےٚ کوٚر لالنہِ موٗجوٗب سورُے۔ ہے، بوزی۔ اگر فِکرِ توٚرُے نہ، مےٚ کیٛاہ کوٚر عرفانَس سۭتۍ؟ ہتے، زٔمیٖنَس ہٮ۪ژٕکھ زٔمیٖنَس۔ وۄنۍ چھے نہٕ ژےٚ معٲفی دِنۍ۔ ہے، بوزِ، بے خۄدایَس حوالہٕ۔ عرفان۔ بے خۄدایَس حوالہٕ۔ تیوٗتاہ مےٚ عرفان۔ وۄنۍ نَنی ژےٚ عرفان پانَے۔ وۄنۍ کَرٕ بہٕ پننہِ زندگی ہُنٛد فٲصلہٕ پانَے۔